اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ عزیز بچو، مےٚ چھِ اُمید تُہۍ سٲری ٲسِو ٹھیٖک۔ تُہۍ کٔرِو پَنُن میتھ چیپٹر نمبر کٔرِو تُہۍ 3، پیج نمبر کٔرِو 69، 69 پیج نمبر۔ آز چھُ اَسہِ تُلُن نوٚو چیپٹر، اَتھ چیپٹرَس چھُ ناو ڈاٹا ہینڈلِنگ۔ ڈاٹا ہینڈلِنگ کیٛاہ گوٚو؟ فٔسٹ اینڈ آل وٕچھو أسۍ ڈاٹا کیٛاہ گوٚو۔ ڈاٹا میٖنٕز گوٚو، data is a collection of numbers. تِتھ کٔنۍ ہٮ۪کو سُہ collection numbers gather to give some information، ییٚمہِ سۭتۍ اَسہِ کانٛہہ اِنفارمیشن میلان آسہِ، تَتھ ہسا وَنو أسۍ ڈاٹا۔ ہینڈلِنگ، اَمہِ پَتہٕ گوٚو ہینڈلِنگ۔ ہینڈلِنگ میٖنٕز گوٚو ارینج کَرُن، یعنی ڈاٹا کِتھ کٔنۍ کَرو أسۍ ارینج، تَتھ چھِ وَنان أسۍ ڈاٹا ہینڈلِنگ۔ فار ایگزامپل، اگر أسۍ لیکھو وۄنۍ، أکۍ لٔڑکَن ہسا أنۍ مارکس، أسۍ ہسا نِمو اَمہِ حساب، مثلاً 3، 4، 8، 5، 6، 5، یِم چھِ 10 لٔڑکو أنۍمٕتۍ مارکس۔ أسۍ وٕچھو، یِمو أنۍمٕتۍ چھِکھ یِم أکسٕے کیٹَگری منٛز کِتھ کٔنۍ۔ أسۍ وٕچھو یِم مارکس کِتھ کٔنۍ کَرو أسۍ ارینج، کِتھ کٔنۍ کَرو أسۍ یِم ہینڈل، تَتھ وَنو أسۍ، سُہ ہسا گوٚو ڈاٹا ہینڈلِنگ۔ گۄڈٕنیتھٕے وٕچھو أسۍ، گۄڈٕنِچی کٲم وٕچھو أسۍ اَتھ منٛز کہِ یِم ڈاٹا کۭتیٛاہ چھِ، اَکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، سَتھ، ٲٹھ تہٕ نَو چھِ۔ پَتہٕ وٕچھو أسۍ کٔمۍ لٔڑکَن کَمہِ حساب چھِ أنۍمٕتۍ مارکس۔ تہٕ یُس کینٛہہ اَسہِ سانہِ زِندگی منٛز ڈے ٹُو ڈے لایفَس منٛز یِوان چھِ، یِتھ کٔنۍ وٕچھو أسۍ، أسۍ چھِ وٕچھان seen several kinds of table consisting of numbers, figures, names۔ تہٕ یِتھ کٔنۍ ہٮ۪کو أسۍ ؤنِتھ، یہِ ہسا گوٚو ڈاٹا، اَتھ ہسا وَنو أسۍ ڈاٹا۔ تہٕ وۄنۍ وٕچھو أسۍ یِم ڈاٹا کِتھ کٔنۍ کَرو أسۍ ہینڈل۔ یُس یہِ فٔسٹ اینڈ آل چھِ وٕچھان أسۍ، اگر أسۍ فار ایگزامپل اَسہِ نِنو مارکس، یِمَن مارکسَن منٛز وٕچھو أسۍ گۄڈٕنیتھٕے مارکس کَمہِ حساب چھِ۔ سٹارٹ کَرو أسۍ 1 پٮ۪ٹھ، 1 کۭتیٛاہ چھِ۔ وۄنۍ یِتھ کٔنۍ وٕچھو أسۍ، گۄڈٕ وٕچھو أسۍ مارکس۔ دوٚیِم کَتھ چھِ أسۍ نِوان یَتھ منٛز ٹیلی مارکس۔ ٹیلی مارکس، ٹیلی مارکس کیٛاہ گوٚو؟ ٹیلی مارکس گٔژھ پَتہ آسٕنۍ کیٛاہ گوٚو۔ ٹیلی مارکس گوٚو یُس یِم نمبر چھِ أسۍ رِپرٛزنٛٹ کران، یِم چھِ أسۍ فِگرن منٛز رِپرٛزنٛٹ کران۔ فار ایگزامپل، أسۍ نِمو ییٚتہِ نَس، ییٚمِس ہسا چھِ اَکھ، 1 کٔژِ پھِرِ چھِ، یا أسۍ نِمو یَتھ منٛز 3، 3 وٕچھو کٔژِ پھِرِ رِپیٖٹ گوٚمُت، اَکھ، زٕ، یَتھ ترٛاوو یِتھ کٔنۍ ہٮ۪کو أسۍ یِم کٔرِتھ۔ یہِ ہسا گوٚو اَمیُک ٹیلی مارکس۔ تہٕ بیٛاکھ پویِنٛٹ چھِ یَتھ فریکوینسی۔ یہِ فریکوینسی کیٛاہ گٔے؟ فریکوینسی گٔے، أسۍ وٕچھو یِم نمبر کٔژِ پھِرِ چھِ، یا نمبر آف سٹوڈنٹس کۭتیٛاہ آمٕتۍ چھِ، مطلب کۭژاہ سٹوڈنٹو نِمٕتۍ چھِکھ ترٛےٚ مارکس، تِم ہٮ۪کو أسۍ رِپرٛزنٛٹ کٔرِتھ ہُتھ منٛز۔ مثال کے طور پر ترٛیٚیو چھِکھ نِمٕتۍ، ترٛیٚیو نِمٕتۍ چھِکھ ترٛےٚ مارکس، نِمٕتۍ چھِکھ دۄیو سٹوڈنٹو، گوٚو اَمِچ فریکوینسی گوٚو تیٚلہِ یورٕ کَنۍ 2۔ یِتھَے کٔنۍ گٔے اَمِچ فریکوینسی 2 تیٚلہِ۔ کۭتیٛاہ گوٚو نمبر آف سٹوڈنٹس ہٮ۪کو أسۍ فریکوینسی منٛز کٔرِتھ۔ تہٕ یِتھ کٔنۍ ہٮ۪کو أسۍ تھوڑا کینٛہہ کنسیپٹ دِتھ ڈاٹا ہینڈلِنگ کیٛاہ گٔے۔ تہٕ وۄنۍ تُلہٕ ہا بہٕ تۄہہِ کوسچن اکھ آز، مےٚ چھِ پوٗرٕ اُمید تۄہہِ یِیہِ سمجھ۔ ناو کرو أسۍ ایگزرسایز 3.1، پیج نمبر 78، 78س پٮ۪ٹھ پٔکِو تُہۍ۔ Question number 1. In a mathematics test, the following marks were obtained by 14 students. Arrange them marks in the table using the tally marks. دَپان 14 لٔڑکو ہسا أنۍمٕتۍ چھِکھ مارکس یِتھ کٔنۍ بٔنمِس سایڈس دِتھ اَتھ ٹیبلَس پٮ۪ٹھ۔ اَکھ بَنٲیِو سا تُہۍ اَتھ، اَتھ بَنٲیِو سا ٹیبل تُہۍ، ٹیلی مارکس تہِ بَنٲیِو سا تُہۍ اَتھ منٛز۔ وٕچھ سا، وٕچھو أسۍ، أسۍ کِتھ کٔنۍ بَناوو ٹیلی مارکس۔ یِم چھِ، اَتھ چھِ 8، 1، 3، 7، 6، 5، 5، 4، 4، 2، 4، 9، 5، 3، یِم چھِ 14۔ یِتھَے کٔنۍ وٕچھو أسۍ گۄڈٕنٮ۪تھ question number 1۔ Question number 1، solution اَمیُک۔ گۄڈٕنٮ۪تھٕے وٕچھو أسۍ یَتھ منٛز مارکس۔ مارکس، دوٚیِم گوٚو ٹیلی مارکس۔ ٹیلی مارکس، ترٛیٚیِم کیٛاہ سا گٔیَس؟ فریکوینسی۔ گوٚو اَکھ لایِن دِمو یَپٲرۍ أسۍ، بیٛاکھ لایِن دِمو یِتھ کٔنۍ۔ سے بہٕ چھُس تۄہہِ سلوٗشنٕے یوت اَمیُک ہاوان، چوٗنٛکہِ نہ تُہۍ وٕچھِو پنٛنِس میتھَس پٮ۪ٹھ، اَتہِ پٮ۪ٹھ چھُ تۄہہِ ڈاٹا اَمیُک ہٲیِتھ۔ گۄڈٕ وٕچھو أسۍ 1۔ وٕچھو، گٔنٛزراوو أسۍ 1 کٔژِ پھِرِ چھُ آمُت اَتھ منٛز۔ ییٚلہِ أسۍ اَتھ نظر ترٛاوو، گٔنٛزراوان چھِ 1، 1 چھِ اَکھ، زٕ، بس دۄیی پھِرِ یوت چھِ۔ گوٚو، ٹیلی مارکس منٛز گٔیَس زٕ، گوٚو ییٚتہِ تہِ گوٚوس 2۔ یِتھَے کٔنۍ وٕچھو أسۍ، اَمہِ پَتہٕ چھِ 3، 2 وٕچھُن، 2 کٔژِ پھِرِ چھِ رِپیٖٹ گوٚمُت۔ ییٚلہِ أسۍ 2 وٕچھو أسۍ رِپیٖٹ، اَکھ، زٕ، ترٛیٚیہِ پھِرِ چھُ گوٚمُت رِپیٖٹ۔ ٹیلی مارکس منٛز گوٚوس ترٛےٚ، ترٛےٚ رَگڑٕنۍ کٲشِر پٲٹھۍ، ییٚتہِ تہِ گوٚوس 3۔ یِتھَے کٔنۍ وٕچھو أسۍ 3، 3 کٔژِ پھِرِ رِپیٖٹ گوٚمُت؟ 3 چھُ گوٚمُت، ییٚلہِ نظر ترٛاوو، 3 کٔژِ پھِرِ رِپیٖٹ گوٚمُت؟ یہِ چھُ گوٚمُت تھرٛی ٹایمٕز۔ گوٚو ییٚتہِ تہِ گوٚوس 3، ییٚتہِ تہِ گوٚوس 3۔ Same is the case. Similarly وٕچھو أسۍ 4 کٔژِ پھِرِ رِپیٖٹ گوٚمُت؟ 4 چھُ گوٚمُت، مےٚ باسان زیادٕ ٹایمَن نِش، اَکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، سَتھ۔ گوٚو سیوَن ٹایمٕز گوٚمُت چھُ 4 استعمال۔ یہِ چھُ بیٚیہِ چھِ خاص کَتھ اَکھ وٕچھُن، 1، 2، 3، 4، 5۔ پٲنٛژمہِ پٮ۪ٹھ پٮ۪وان کرٛاس یَتھ دیُن۔ 6 تہٕ 7 آے سَتھ نمبر برابر۔ گوٚو یورٕ گوٚو 7، گوٚو اَمِچ فرٛیٖکوٮ۪نسی۔ یِتھَے کٔنۍ گوٚو 5 وٕچھُن، 5 کٔژ ٹایمٕز چھُ گوٚمُت استعمال۔ 5 وٕچھو أسۍ، اَکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ۔ گوٚو 5 گوٚمُت چھُ شیٚیہِ پھِرِ استعمال۔ اَکھ، زٕ، ترٛےٚ، ژور، پانٛژھ تہٕ شےٚ، گوٚو سِکِس ٹایمٕز۔ سیم وٕچھو أسۍ 6 کٔژِ پھِرِ گوٚمُت چھُ استعمال۔ ییٚلہِ 6 وٕچھو اَتھ استعمال گوٚمُت چھُ، 6 چھُ گوٚمُت سیوَن ٹایمٕز استعمال۔ اَکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ تہٕ سَتھ، گوٚو 7۔ سیم وٕچھو أسۍ 7 کٔژِ پھِرِ گوٚمُت استعمال۔ 7 چھُ گوٚمُت فایِو ٹایمٕز استعمال۔ اَکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، یہِ گوٚوس 5۔ سیم وٕچھو أسۍ 8۔ 8 کٔژِ پھِرِ گوٚمُت استعمال؟ 8 چھُ گوٚمُت فور ٹایمٕز۔ اَکھ، زٕ، ترٛےٚ، ژور، گوٚو یہِ گوٚوس 4۔ سیم وٕچھو أسۍ 9۔ 9 کٔژِ پھِرِ استعمال گوٚمُت؟ 9 چھُ گوٚمُت تھرٛی ٹایمٕز۔ اَکھ، زٕ تہٕ ترٛےٚ، گوٚو تھرٛی ٹایمٕز۔ ٹوٹل ییٚلہِ أسۍ کَرو یَتھ، ٹوٹل گژھِ سَمُن 40۔ ییٚلہِ أسۍ ٹوٹل کَرو یَتھ، زٕ گٔے پانٛژھ، ترٛےٚ گٔے ٲٹھ تہٕ پَتہٕ گٔے 15، شےٚ گٔے 21، سَتھ گٔے 28 تہٕ پانٛژھ گٔے 33، ژور گٔے 7، ترٛےٚ گٔے 40۔ وۄنۍ نِمو ٹوٹل آو 40۔ یِتھ کٔنۍ ہیوٚک اَسہِ ہٲیِتھ یہِ یَتھ ٹیبلَس منٛز یہِ اَمِچ ڈاٹا۔ أسۍ وٕچھو اَتھ، اَمہِ پَتہٕ چھِ پارٹ نمبر سیکنڈ اَمیُک۔ دوٚیِم پارٹ چھِ وَنان اَتھ، گۄڈٕنیُک پارٹ اوس اَتھ، یُس اَتھ ٹیبل ہوو، دوٚیِم چھِ وَنان find how many students obtain marks equal to or more than 7۔ کۭتیٛاہ لٔڑکہٕ چھِ تِم یِمو مارکس 7 کھۄتہٕ یا نِیَکھ 7 برابر یا 7 کھۄتہٕ زیادٕ۔ A part. گوٚو ییٚلہِ أسۍ نظر ترٛاوو اَتھ ٹیبلَس پٮ۪ٹھ، ٹیبلَس منٛز گٔنٛزراوو أسۍ کۭتیٛاہ لٔڑکہٕ چھِ تِم یِمو زیادٕ نِیَکھ۔ گوٚو پانٛژھ، ژور، ترٛےٚ۔ یِم چھِ 5 پلس 4 پلس 3۔ گوٚو یِم چھِ سَمان 12 سٹوڈنٹس۔ یِم چھِ سَمان 12۔ یِتھَے کٔنۍ B part. B part چھِ وَنان how many students obtain marks below، یِمو کۭتیٛاہ لٔڑکہٕ چھِ تِم یِمو 4 کھۄتہٕ کم مارکس نِیَکھ۔ تِم چھِ سَمان 2، 3، 3، 8۔ 2، 3، 3، یِم چھِ سَمان 8 سٹوڈنٹس، 8 سٹوڈنٹس۔ اوکے، آز کرو یُتُے، انشاءاللہ کرو صُبحس بیٚیہِ۔